بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، أزِچ قرآن شریفٕچ آیت چھِ، "فاذکرونی اذکرکم واشکروا لی ولا تکفرون"، سورہ بقرہ، رکوع نمبر 18۔ بس تُہۍ ٲسِو مےٚ یاد کران، یعنی میٲنۍ ذِکِر ٲسۍزیو کران، بہٕ آسہٕ تۄہہِ یاد کران، اور میون ٲسۍزیو شُکُر کران، ناشُکری ٲسۍزیو نہٕ کران کِہیٖنۍ تہِ نہٕ۔ بسم اللہ الرحمن الرحیم۔ دوستو، بیٚیہِ أکِس حدیث شریفس منٛز چھِ أکیٛاہ اکھ صحابہٕ صٲب کران عرض، یا رسول اللہ، شریعتی احکام حض چھِ واریاہ، اَسہِ ؤنِو سُہ چیٖز کینٛہہ یُس أسۍ پَنُن دستوٗر بَناوو، یعنی پَنُن مشغلہٕ بَناوو۔ حضور صلی اللہ علیہ وسلم فرمووُکھ ارشاد کہِ خۄداے سٕنٛز ذِکِر روٗزِو کران، یعنی ہر وقت رطب اللسان رہے۔ بیٚیہِ أکِس حدیث شریفس منٛز چھِ حضرت معاذ رضی اللہ تعالیٰ عنہ فرماوان کہِ جُدٲیی کہِ وقت ٲخری گفتگو حضور صلی اللہ علیہ وسلمس سۭتۍ گٔے یہِ کہِ اَسہِ کوٚر یا رسول اللہ عرض کہِ سٲری اعمال حض چھِ محبوب، سُہ یِمو کھۄتہٕ تہِ بہتریٖن عمل خۄدایَس نزدیٖک کیٛاہ چھِ؟ حضور صلی اللہ علیہ وسلم فرمووُکھ کہِ تُہُنٛد موت یی اَتھ حالتَس منٛز کہِ ژٕ آسَکھ خۄداے سٕنٛز ذِکِر کران، یعنی رطب اللسان ہو۔ یعنی دوستو، یِم حدیث مبارکہٕ تل اور یِم قرآن شریف چہِ آیتہِ پٮ۪ٹھ توٚر اَسہِ یہِ فِکرِ کہِ أکِس اِنسانَس پَزِ صُبحٲے تہِ شامَن تہِ خۄداے سٕنٛز ذِکِر کَرٕنۍ، ییٖژاہ کہِ اگر أمِس موت یی، یہِ گژھِ یُن أتھۍ ذِکرِ اندر۔ دوستو، اَتھ حدیث شریفَس اندر کیٛاہ چھِ تُہٕنٛز راے؟ کومنٹَن منٛز کٔرۍزیو ضروٗر بیان۔